أمِس تِفلہٕ مۄہنِوِس ترٛٲیی مےٚ 3 لَچھ رۄپیہِ۔ خۄجہِ صٲب، ژےٚ کیٛازِ کوٚرُتھ مےٚ آلو؟ یہِ پیٚیہِ اَتھَس منٛزٕے تھاوُن۔ ژےٚ مےٚ آلو کوٚرُتھ، کیٛازِ کوٚرُتھ؟ اَہَن، اَہَن، مےٚ کوٚر یہِ آلو۔ وَن سا، کیٛازِ کوٚرُتھ آلو؟ 3 لَچھ ترٛٲیی مےٚ۔ ژٕ وَن تہٕ مےٚ، مےٚ کَتھ لَگن یِم 3 لَچھ؟ مےٚ چھِ بٕتھِ چَک دِژمٕژ، مےٚ گٔے باموٗ چَک، بہٕ کَتھ تاونَس لوٚگ۔ پَتہٕ چھُکھ دَپان ژٕ، ہے، مےٚ چھِ ژےٚ سۭتۍ لَڑٲے گژھان۔ گژھن نہٕ لَڑٲے، اَدٕ کیٛاہ گژھن؟ اگر ژےٚ لفظ کوٚرُتھ 5 لَچھ، ترٛٲیِتھ 3 لَچھ۔ ہَتہٕ۔ بہٕ دِژ مےٚ چَک 5 لَچھَن، چَک گٔے باوُنس، بہٕ کُس جواب دِمہٕ وۄنۍ پَگاہ تٔمِس؟ ہَتہٕ، تِفلہٕ گی نا گٔے، أسۍ کَران، کَتھ بوز، کَتھ بوز، کَتھ بوز، کَتھ بوز۔ وَن۔ کَتھ بوز۔ مےٚ حظ چھُ کھادِ گاڑِ زٕ ترٛےٚ ایٚکٕسپایر گٔمٕژ، اچھا۔ دوا گوٚمُت ایٚکٕسپایر۔ اگر وۄنۍ ژٕ کٔڑِتھ دِیہکھ، تہٕ بہٕ بناوَتھ ژٕ تہِ خۄجے۔ وٕچھ، بہٕ وَنَے ژےٚ خۄجہِ صٲب اَکھ چیٖز، بہٕ لَگَے نہٕ لَگَے تِمَن قٕصَن۔ تِم چھِ ژےٚ آسان، چھِ نا ژوٗنٛٹھٮ۪ن پٮ۪ٹھ چھِ نا پونٛسہٕ دِتمٕتۍ۔ تِم گٔے تِمنٕے ٹھُکٕنۍ کھاد واد اورٕ زٕ نمبر، دوا ووا زٕ نمبر۔ تِمَن چھُ پَتہٕ بِچارٮ۪ن پَن تہِ دَزان، کُلۍ تہِ دَزان۔ سۄ چھِ چٲنۍ کٲم۔ مےٚ چھُ پَنُن لفظان کوٚرمُت، مےٚ چھُ ژےٚ سۭتۍ برابر کَرُن۔ مےٚ ترٛاو تہٕ یِم رۄپیَس 2 لَچھ بَلاے لَگَے۔ ہَتو، بہٕ ہا ترٛاوَے، کَتھ بوز۔ پانَے چھے پَے، کار چھُنہٕ تیوٗت۔ چھُنَے کار وۄنۍ، مےٚ سۭتۍ گوٚو نا لفظ کوٚرتھا۔ کَتھ بوز۔ بہٕ حظ دِمَے ژےٚ، مےٚ حظ ترٛٲوی 3 لَچھ، بہٕ حظ ترٛاوَے بیٚیہِ 2 لَچھ تہٕ، مگر مےٚ حظ چھِ یہِ کھاد پاد نہ سڑیمٕژ، پَرُس روٗز ایٚکٕسپایر گٔمٕژ۔ ایٚکٕسپایر۔ یہِ اگر کٔڑِتھ دِکھ ژٕ۔ تُہۍ چھِو اَوَے بَنان خۄجہِ، اَمی ایٚکٕسپایر دوا سۭتۍ تہٕ ایٚکٕسپایر کھاد سۭتۍ۔ ہَتہٕ نہ، وۄنۍ کیٛاہ کَرٕ؟ اَمی سۭتۍ چھِو تُہۍ بَنان خۄجہِ، بٔڑۍ مٔہنِو چھِنہٕ اَمی سۭتۍ بَنان۔ اَمہِ وَرٲے کَتہِ بَنن بٔڑۍ مٔہنِو؟ یوٚتام نہٕ اِنسان زٕ نمبر کٲم کَرِ، توٚتام بَنہِ نہٕ بوٚڑ مٔہنیوٗ کینٛہہ۔ مےٚ اوترَے گٔیو شک، ژٕ چھُکھ کَران زٕ نمبر کٲم۔ تہٕ نہ، نہ، زٕ نمبر کیٛاہ؟ وۄنۍ کَرٕ بہٕ کٲم نہ، وۄنۍ تھاو مےٚ تِم ڈَمپ نہ، وۄنۍ یُتھُے ژٮ۪ل کھسہِ، یِم چھِ وۄزٕمۍ وٲلۍ آسان۔ بس وۄنۍ بٲگراو بہٕ وۄزٕمۍ والٮ۪ن۔ مےٚ آو چون سورُے سمجھ، ژٕ کِتھ کٔنۍ چھُکھ یہِ بوٚڑ مٔہنیوٗ بنیومُت۔ ہتو، یِم چھِنہ وۄزُم ژھانڈان سٲری، بہٕ وۄنۍ دِمَکھ سۄے وۄزُم۔ وۄنۍ کر سا ترٛکھ مےٚ یِم 2 لَچھ؟ ہتو، مےٚ دِ یہِ دوا کھاد، یہِ ہسا مۄکلاونہٕ یہِ۔ ہے، بہٕ نہ سا چھُس ذِمہٕ وار تِمن، ژٕ کر کڑکھ کھاد واد، بہٕ ہسا کھٮ۪مَے ہُم 3 لَچھ تہِ۔ ژےٚ نِش ہسا چھُ زوال، بہٕ نہ سا بیٚہمہٕ نہٕ ییٚتٮ۪ن، بہٕ ہسا ہتو نیرٕ۔ نہ، ہتو نہ، ہتو، یَپٲرۍ بوز، یَپٲرۍ بوز کَتھ۔ ہتو، کَتھ بوز، کَتھ بوز، کَتھ بوز۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، تُہۍ چھِو وٕچھان، أسۍ چھِ MJ پروڈکشنٕچ ٹیٖم وٕنکیٚنَس تۄہہِ برونٛہہ کَنہِ۔ یِم گٔے مسٹر بشیٖر صٲب، یِم گٔے میٖر طاریق صٲب۔ تہٕ سٲنۍ چھِ رِکویسٹ اَکھ، یوٗٹیوٗبَس پٮ۪ٹھ چھُ اَسہِ، مطلب، سپورٹ میلان کم پَہَن۔ تمام ناظریٖنَن چھِ یِہوٚے گُزٲرِش، زَن سٲنۍ ویٖڈیو چھِ پَسنٛد کَران یوٗٹیوٗبَس پٮ۪ٹھ، اگر تِمو منٛز کٲنٛسہِ چَنَل آسہِ سبسکرایب کَرنَے، تٔمِس تہِ چھِ سٲنۍ گُزٲرِش، سُہ تہِ کٔرِن چَنَل سبسکرایب۔ اگر نوٚو یی کانٛہہ، سُہ تہِ کٔرِن سٲنۍ چَنَل سبسکرایب، تاکہِ أسۍ پَکو برونٛہہ تہٕ أسۍ ہاوو تۄہہِ رنگا رنگ تماشہٕ۔ تہٕ بیٚیہِ چھِ سٲنۍ گُزٲرِش، ترٛیٚیمہِ عیٖذ روٗزیو ریڈی۔ ترٛیٚیمہِ عیٖذ پٮ۪ٹھ پٲنٛژمہِ عیٖذ تام ہاوو تۄہہِ أسۍ، یُس زَن خۄجبا یِیہِ۔ سۄ کَرِ رحم تہِ، خۄجبا کَرِ رحم۔ تٔمِس چھُ قرضہٕ کَرُن لُکَن معاف۔ یِمو لُکو خۄجہِ صٲبَس نِش قرضہٕ چھُ نیومُت۔ سۄ چھِ بینکٕچ چیئرمین، تٔمِس چھُ کَرُن قرضہٕ معاف۔ سۄ چھِ خۄجباے، سۄ یی نیٚبرٕ پٮ۪ٹھ، سۄ چھِ وٕنکیٚس، کَتہِ حظ چھِ سۄ سر؟ سۄ چھِ انگلینڈ بِہِتھ۔ سۄ چھِ انگلینڈَس منٛز، سۄ یِیہِ، یوٚتام نہٕ سۄ یی، یِمو خۄجہِ صٲبَس نِش قرضہٕ چھُ نیومُت تہٕ تِمَن گژھِ سورُے قرضہٕ تَمہِ ساتہٕ معاف۔ تہٕ سۄ کَرِ تِمَن خۄجباے معاف۔ تہٕ باقٕے چھِ سٲنۍ یِہوٚے بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، یہِ کٔرِن سٲنۍ چَنَل سبسکرایب، تاکہِ اَسہِ میلہِ سپورٹ، تِمَن تہِ میلن ویٖڈیو۔ تہٕ تِمَن تہِ، تۄہہِ تہِ میلنو رٕتۍ رٕتۍ ویٖڈیو۔ تہٕ انشاء اللہ الرحمن أسۍ پَکو برونٛہہ تہٕ تۄہہِ تہِ ہاوو أسۍ رنگا رنگ تماشہٕ۔ باقٕے شُکریہ۔ روٗزِو خۄدایَس حوالہٕ، توتہِ تہٕ أسۍ تہِ۔